ؤلو زان کرو تہ بوزمچہ کشر نرسری رائمس اوکس بوکس تلوان چوکس یا بشتہ بشتہ براریو خود کھو ون یم زن بڑ مشہور تو کال پگہ بوزان مگر امہ ورائے کشرس مز ہت بز نرسری رائمس یم شرین ہند بات ونان بھس تہ برو کن تم شر بات ہت آمت سورس جے اینڈ کے اکیڈمی آف آرٹ کلچر اینڈ لینگویج چہ زتاب یم شرین ہند بات تو منزل بات ناو بوزو تو یاد کرو ولو زان کرو کشر شرین ہند بات کاو کران ٹاو ٹاو مامن دے دے پوسے آو مامن لوئی دگئی دگئی کنمے لوگئی مامنے آمن مامن زامن آئے وتھی نشے بتے پھار پھارک نتے کرے لار ولو زان کرو کشرن شرین ہند بات کاو کور ین وول اس تکھو سالا یا اللہ لستنم بے لالا بتہ کھو ترامے چائے چی پیالہ یا اللہ لستنم بے لالا اپزیار بلبل پزیار کاو اد کون میون مول آو ژھوپ کر پانس تلبا تھاو اد کون میون مول آو زون مج زونی ہانکل مژراو بچس چانی وانکل کور ولو زان کرو کشر شرین ہند بات کاو لو تے کاو لو اور آو بو میون یاو لو کھرن چھس رنگ کھراو لو مکچ مشید ساو لو مکچ مشید ساو لو قرآن پران دراو لو درود پران دراو لو کاو لو تے کاو لو ولو زان کرو کشر منزل بات کھنہ کریو رونی منزول یہ کھنہ کریو رونی منزول یہ کھانہ مالیو بریو لول یہ نک لال بریو لول یہ چانہ باپت چھم گسان ہول یہ یون کے بریو لول یہ کھنہ کریو رونی منزول یہ مچھ تمنا چون یس کول یہ آدن کے بریو لول یہ نک لال بریو لول یہ کھنہ کریو رونی منزول یہ لول للوت سلہم لول یہ کھنہ کریو رونی منزول یہ کھانہ مالے بریو لول یہ چانہ باپت چھم گومت ہول یہ کھنہ کریو رونی منزول یہ ولو زان کرو کشر شرین ہند بات خالق تہ مالک اس دانہ تولان ٹوپہ مز اسس ککل بولان سپیس پتھر تہ گو کھجل کھار لگیو بہ بنیوس تحصیلدار تحصیلدار کر دام باپار لگیو بہ بنیوس تحصیلدار ولو زان کرو کشر منزل بات کھنہ کھنہ اوسومے لال چھمے موسومے کھنہ کھنہ اوسومے گرِ گرِ گوسومے لال چھمے موسومے باغ باغ ژھورمے لال چھمے موسومے بچ وچ گورمے لال چھمے موسومے کتھ پٹھ روٹھمے دور دور بیوٹھمے لال چھمے موسومے زاجنس بال گمے تت کتھ وندمے لال چھمے موسومے کھنہ کھنہ اوسومے ولو زان کرو شرین ہند بات کس با چھو رام برور کیا ہیت ان ہیت دن ہیت روزی ہیت روزگار ہیت گوری ہیت گپن ہیت نوشی ہیت کوری ہیت مز کس چھو شیوناتھ پاروتی ولو زان کرو کشر شرین ہند بات لڈی شاہ لڈی شاہ دار کن پیو پیوان پیوانی ہاپتن کھیو بڑ موج بڑ موج کہنے گاو ستلم ترم تائی بتلائی نائی واتن واتو نائید کھائی مسافر آیو بتمنڈس چونچ دب لوئی ہس اونجٹنڈس ولو زان کرو کشر شرین بات مسے ماسو کتی گاو بلائے لگے تلس گاو مسے ماسو کتی گاو نیل گرس کھست گاو مسے ماسو کتی گاو کدل پیٹھے وسط گاو مسے ماسو کتی گاو نیچو نیچو گاڑو کھیو مسے ماسو کتی گاو مسے ماسو کتی گاو
ؤلِو زان کرو کٲشِر شُرٮ۪ن ہٕنٛدۍ بٲتھ. مےٚ چھُ بادام ہلہِ مےٚ چھُ بادام ہلہِ یِنَے سِنٛدرِ ٹوٚک ڈَلہِ مےٚ چھُ بادام ہلہِ یِنَے واجہِ اَتھٕ ڈَلہِ مےٚ چھُ بادام ہلہِ تھپھ کٔرِو چھپھ کَلہِ مےٚ چھُ بادام ہلہِ یِنَے بوٚنٛگرِ نٔر ڈَلہِ مےٚ چھُ بادام ہلہِ یِنَے دوٗرٕ کَن ڈَلہِ مےٚ چھُ بادام ہلہِ یِنَے أچھَن سۄرمہٕ ڈَلہِ مےٚ چھُ بادام ہلہِ.